سجاد احمد پٔتمیو ستن رٮ۪تن منٛز چھُ دوٚیِم چانس، یُس لٔرٕو کاک مزوٗر گوٚو ییٚتٮ۪ن بۄنہٕ کَنۍ کٔدلس نِش تہٕ تُہنٛز ڈیڈ باڈی کھٲرٕکھ جلدی، یُس یہِ أزیُک یہِ جوان چھُ منظور احمد حیات پورہ، تُہنٛز یہِ ڈیڈ باڈی چھِنہٕ وُنہِ تہِ اتھ دٔریاوس منٛز یِوان أتھۍ کِہیٖنۍ چھُ وجہ کہِ ونٛدس منٛز ییٚمہِ دۄہ اوترٕ سُہ آبس گوٚو تمہِ دۄہ اوس آب کم، آز چھُ دٔریاوس آب زیادٕ، یہِ چھُ آز ہایٹہِ منٛز واریاہ آب، کیازِ یپٲرۍ چھُ دٔریاوس سنٮ۪ر تہِ، اتھ چھِ 30-35 فُٹ وٕنکیٚس سنٮ۪ر، ٹھیٖک، اتہِ چھُنہٕ بروسے کوکُن پھسیو کیاہ پھسیو، کیازِ کم آبس منٛز چھُ انسان ہیٚکان وونٛت چھُ لگان ہم تُہۍ سُہ چھُ وٕچھان یا کٲنٛٹس سۭتۍ چھُ وٕچھان، انداز چھُ یِوان اصل پٲٹھۍ کیازِ ناو چھِ آسان قرارس منٛز، آز چھُ آب تیزرس منٛز، آز چھُ آب آسان پتے تیز، اتھ چھُنہٕ انسان ہیٚکان ناون منٛز، اتہِ چھنہٕ کنٹرول گژھان ناو کینٛہہ، بیٚیہِ چھُ اللہ تعالیٰ سُنٛد منشہٕ، یہِ آو پھسیو بِچار خبر کوکُن، گوٚو آبس ژھانٛٹھ ٲسٕس نہٕ کِہیٖنۍ پھسیو، وۄنۍ گوٚو یِم ژھانٛٹہِ وٲلۍ آسان یِمن گژھِ ژھانٛٹھ کم پہم، یِمن پزِ کم پہم نہٕ اتھ سۭتۍ وابستہٕ تھاوُن، کیازِ کہِ یہِ چھُ پتہٕے یہِ چھُ آب، اتھ منٛز چھُ انسانس ژھانٛٹھ منٛز سُے ؤسِتھ ییٚمِس ژھانٛٹھ آسہِ، پتہٕ چھُ مرُن زِنٛدٕ روزُن، یہِ چھُ رۄب العالمیٖن، حراس چھُ انسانس پانہٕ تہِ، مگر کینٛہہ دوس ٲسۍ وَنان یِم دوٗرِم چھِ یِوان سیٚکہِ کٲم کَرنہِ، یِمن چھِنہٕ ژھانٛٹھ آسان کِہیٖنۍ، یِہنٛدِ خٲطرٕ ہسا چھُ خطرٕ دٔریاوس منٛز سیٚکھ کھالُن، یہِ چھُ صحیح کَتھ، خطرٕ چھُ، مگر اکھ چیٖز چھُ، أمِس گٔے أمِس لٔڑکَس تقریٖباً 5-8 ؤری ییٚتہِ کٲم کران، یہِ اوس آلریڈی بنیومُت وۄنۍ ییٚمہِ کارُک مٲہِر، یہِ اوس یِمن سۭتۍ کٲم تہِ کران، اوس اللہ تعالیٰ سُنٛد یژھُن آز رۄب العالمیٖن اوس أمِس أتی اینٛڈ تھوٚمُت، اِختِتام تھوٚمُت اُہُنٛد، کینٛہہ دوستو ووٚن دۄیہِ پھِرِ گوٚو یہِ آسان آبَس، مگر یہِ اوس کھَسان تَمہِ وِزِ، یہِ چھُ اللہ تعالیٰ، یہِ چھُ آسان، توٚتام اوس أمِس اللہ تعالیٰ سٕنٛدِ طرفہٕ رِزِق، چاہے تھپھ آیَس کٲنٛسہِ ہِنٛز یا پان لوٚگ بٔٹھِس سۭتۍ تہٕ یا نایہِ منٛز کھوٚت تہٕ بَچو، وٕنکیٚس اوس نہٕ أمِس رِزِق کِہیٖنۍ، اللہ تعالیٰ ہَن اوس اُہُنٛد رِزِق اِختِتام کوٚرمُت، تہٕ اللہ تعالیٰ بوٗزِن مۄکٹٮ۪ن یِہِنٛدٮ۪ن گَرِ تہٕ بیٚیہِ یِن اللہ تعالیٰ بوٗزِن أہٕنٛزِ ڈیڈ باڈی یِن ؤلۍ ؤلۍ أتھۍ، یِہِنٛدۍ گَرِکۍ گژھن بِچار اَمہِ پریشٲنی نِش دوٗر، سجاد صٲب شُکریہ تۄہہِ سۭتۍ کَتھ کَرنہٕ خٲطرٕ، خۄدا حافِظ۔